ہے، یا مثال خٲطرٕ وَنو، شرٛاکہٕ کُج اورٕ یورٕ گژھِ ہے، اَتھ منٛز تہِ ٲسۍ تِم مدد منٛگان صرف تہٕ صرف پروردگارس۔ اس لیے چھُ بڑٕ ہٮ۪س تھاوُن زِ اَسہِ گژھِ نہٕ شیطان یا نفس کُنہِ تہِ موقعس پٮ۪ٹھ یِمن شرکہٕ کٮ۪ن گۄنہن منٛز مبتلا کرُن کِہیٖنۍ۔ میون پیٖر تہٕ مُرشِد حضرت امیر کبیر میر سید علی ہمدانی نور اللہ مرقدہ چھُ اوراد شریفس منٛز، یتھ جایہِ تِمو پروردگار سٕنٛدۍ 99 ناو درج کٔرمٕتۍ چھِ، تتھ منٛز چھُ اکھ ناو یِوان دۄیہِ پھِرِ پرنہٕ۔ تِم چھِ تتھ منٛز فرماوان، 99 ناو مکمل کرنہٕ پتہٕ پروردگار سُنٛد تعارف۔ تتھ منٛز چھِ تِم لیکھان، یا من تقدس عن الاشباہ ذاتہ وتنزہ عن مشابہۃ الامثال صفاتہ ویا من دلت علی وحدانیتہ آیاتہ وشہدت بربوبیتہ مصنوعاتہ۔ کہ میون پروردگار کیُتھ چھُ؟ یا من تقدس عن الاشباہ ذاتہ، تِژھ ہِش ذات چھنہٕ عالمس منٛز کانٛہہ۔ تنزہ عن مشابہۃ الامثال صفاتہ، تٔمِس منٛز یِم صفات چھِ، تِم صفات تہِ چھِنہٕ عالمس منٛز کٲنٛسی منٛز لبنہٕ یِوان۔ اس لیے چھُ کوٗشِش کرٕنۍ پنُن پان امہِ وبا نِش بچاونٕچ۔ شرکٕچ یِم تہِ شکلہٕ چھِ، یِم تہِ قٕسمٕچ شکلہٕ آسن، تِمو نِش چھُ پنُن پان بچاونٕچ 100% کوٗشِش کرٕنۍ۔ أتھۍ مُبارک کِتابہِ منٛز چھُ حضرت امیر کبیر علیہ رحمہ أکِس جایہِ اکھ مضموٗن اکھ لیوٗکھمُت، یُس حسبنا اللہ سۭتۍ شروٗع گژھان چھُ۔ تِمو چھِ تتھ منٛز واریاہ حسبنا اللہ لیکھمٕتۍ، یِمن پرٛانٮ۪ن پرٛانٮ۪ن یا تُہنٛزن ماجن ما آسہِ یاد، مےٚ چھَنہٕ پتہ تۄہہِ آسہِ وا یاد، نہ آسہِ وا یاد کِہیٖنۍ۔ تتھ منٛز چھِ تِم أکِس جایہِ لیکھان، حسبنا اللہ عند الموت، حسبنا اللہ عند القبر، حسبنا اللہ عند المسائل، حسبنا اللہ عند الحساب، حسبنا اللہ عند المیزان، حسبنا اللہ عند الصراط، حسبنا اللہ عند الجنة والنار، حسبی اللہ الذی لا الہ الا ہو، علیہ توکلت و الیہ انیب۔ یِم چھِ مُختٔلِف مضموٗن تَتہِ لیکھمٕتۍ اور اَتھ مضموٗنَس منٛز چھُ ذہنَس منٛز سبق دِنہٕ آمُت، حسبنا اللہ عند الموت، پروردگار، مےٚ کٔرۍ زِ یٲری مرنہٕ وِزِ۔ یٲری ہُنٛد مطلب کیٛاہ گوٚو؟ میون خٲتمہٕ گوٚژھ ایٖمانَس پٮ۪ٹھ گژھُن، میٲنۍ اعمال گٔژھۍ درست آسٕنۍ، میٲنِس ایٖمانَس منٛز گٔژھ نہٕ شرکٕچ کانٛہہ تہِ آمیزش آسٕنۍ۔ دوٚیِم مضموٗن آو اَتھ منٛز، ییٚلہِ اَمہِ نِش توبہٕ کوٚر، یُس تۄہہِ ایٖمانِ مُفصل تہٕ ایٖمانِ مُجمل پوٚرمُت چھُو اور سمجھمُت چھُو کہِ بِن دیکھے، یُس آز ٹرم استعمال گژھان چھُ، خاص پٲٹھۍ یُس آز ویسٹرن کلچر چھُ یا بیٚیہِ کُنہِ قٕسمٕکۍ چیٖز یِوان چھِ، تَتھ منٛز چھُ اکھ یِوان وِزِبٕل، اِنوِزِبٕل۔ کہِ أسۍ حظ کرو سُے چیٖز تسلیٖم یُس وِزِبٕل آسہِ، اور یُس نہٕ وِزِبٕل آسہِ کِہیٖنۍ، سُہ چھُنہٕ ضروٗری تسلیٖم کرُن کِہیٖنۍ۔ مگر اسلام چھُ اتھ انکار کران۔ اسلام چھُ ونان زِ پروردگار چھُ وٕچھنَے مانُن، اور اگر کٲنٛسہِ وٕچھ پروردگار پتہٕ مونُن، یہِ چلہِ نہٕ کِہیٖنۍ۔ یُس اَسہِ ایٖمان بالغٲبٕچ تشریح پٔرمٕژ چھِ، ایٖمانِ مُفصلس منٛز پوٚر اَسہِ، آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ وشرہ من اللہ تعالی والبعث بعد الموت۔ اَمہِ کٮ۪ن أکِس أکِس جملس پٮ۪ٹھ چھُ غور کرُن زِ آمنت باللہ، مےٚ مون پروردگار، مےٚ اوٚن ایٖمان پروردگارس۔ بیٚیہِ اوٚنُم ایٖمان تٔمۍ سٕنٛدٮ۪ن ملکن، بیٚیہِ اوٚنُم ایٖمان تٔمۍ سٕنٛدٮ۪ن کِتابن، بیٚیہِ اوٚنُم ایٖمان تٔمۍ سٕنٛدٮ۪ن پٲغمبرن، اور بیٚیہِ اوٚنُم ایٖمان پٔتمِس دۄہس، اور بیٚیہِ یُس پروردگارن یہِ دُنیا پکناونہٕ خٲطرٕ اکھ نظام بنوومُت چھُ، یتھ أسۍ ونان چھِ تقدیٖرُک نظام، یا یِم ہٮ۪کن ٹرم استعمال کٔرِتھ، یُس پروردگارن ماسٹر پلان، یُس آز بنان چھُ، سٹیٖم آسان چھِ، یا یِم قصبہٕ بنان چھِ نٔے نٔے، تتہِ چھُ بنان قصبہٕ بننہٕ برونٛٹھ یا کانٛہہ تہِ ڈیولپمنٹ گژھنہٕ برونٛٹھ تتہِ ماسٹر پلان اکھ یِوان بناونہٕ۔ سُہ چھُ بنان کاغذ ورقس پٮ۪ٹھ، یا آز چھُ بنان سُہ، کیٛاہ چھِ اتھ ونان، تَمِچ کانٛہہ فایل چھِ بنان کمپیوٗٹرس منٛز، لیپ ٹاپس پٮ۪ٹھ، پتہٕ چھِ تِم ہاوان تتھ منٛز کپٲرۍ کیٛاہ بناوو۔ سُہ چھُنہٕ بِچارِ اَسہِ ہِوٮ۪ن عام نفرن یِوان سمجھ کِہیٖنۍ، مگر چوٗنٛکہِ تِم چھِ مٲہِر آسان، تِمو چھُ آسان بنوومُت پلان 50 ؤری خٲطرٕ۔ تتھ چھِ ونان، یہِ حظ چھُ ییٚمہِ شہرُک ماسٹر پلان۔ پروردگارن چھُ، تِمن چھُ بدلان تہِ روزان، مگر پروردگارن چھُ یتھ پوٗرٕ کائناتس اکی دۄہ ماسٹر پلان بنٲوِتھ تھوٚومُت۔ ماسٹر پلانس منٛز چھُ کُنہِ ساتہٕ پھرٛس تہِ ژھٮ۪نان۔ أسۍ چھِ وٕچھان، اگر تُہۍ سرینگر گژھان ٲسِو، وتہِ ژٔٹِکھ واریاہ پھرٛس۔ کیٛازِ حظ؟ تہٕ دۄیہِ وٕہٕرۍ حظ چھِ اپٲرۍ وتھ بڑراوٕنۍ پہنس۔ نِشان تھاوان برونٛٹھے پہنس وتہِ ترٲوِتھ، رٔٹکھ 30 فُٹ وتھ، مگر آباد کٔرٕکھ فی الحال 15۔ پتہٕ چھِ أسۍ 15 فُٹ کھٮ۪وان تہِ، مگر پتہٕ ییٚلہِ بیٚیہِ چار یِوان چھُ، تٔمِس چھِ واپس نِوان۔ تٔمِس چھِ نِوان واپس، اتھ ترِ نہٕ معاوضہٕ کِہیٖنۍ، تِکیٛازِ یہِ چھُ اَسہِ برونٛٹھے اَکہِ پھِرِ تۄہہِ نِش وصوٗل کوٚرمُت۔ گوٚو، یِتھ پٲٹھۍ اِنسان کانٛہہ کٲم کرنہٕ خٲطرٕ اکھ پروگرام بناوان چھُ، یِتھے پٲٹھۍ چھُ پروردگارن یہِ دُنیا پکناونہٕ خٲطرٕ اکھ پروگرام اکھ بنوومُت، تٔتھۍ چھِ ونان تقدیٖر۔ والقدر خيره وشره من الله تعالى، اور بیٚیہِ چھِ أسۍ ایٖمان انان والبعث بعد الموت، مرنہٕ پتہٕ دُبارٕ زِندٕ گژھنس۔ حُکم آو، یُس حضرت امیرو فرمو، حسبنا الله عند الموت، پروردگارا، مےٚ کٔرۍ زِ یٲری موتہٕ وِزِ۔ ییٚلہِ یہِ موتہٕ وِزِ یٲری گژھِ، اَمہِ پتہٕ آو دوٚیِم جملہٕ۔ موتہٕ پتہٕ چھُ دوٚیِم مرحلہٕ شروٗع گژھان، ییٚلہِ أسۍ قبرِ منٛز گژھان۔ کمہِ تام دوٚپ، بلکہِ کمہِ تام کیٛاہ، حضرت علمدار کشمیر رحمہ اللہ چھُ فرمومُت پننِس أکِس کلامس منٛز، کینٛژن قبر چھے پوش زن شیٖرے، کینٛژن قبر چھے سیاہ چاہ، کینٛہہ گٔے صٲحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گُمراہ۔ یعنی کٲنٛسہِ خٲطرٕ چھِ قبر پوشہٕ وۄتھرُن، مخملی لباس، اور کٲنٛسہِ خٲطرٕ سیاہ چاہ قٲد خان۔ حضرت امیرو فرمو جملہٕ، حسبنا الله عند القبر، پروردگارا، مےٚ کٔرۍ زِ یٲری قبرِ منٛز۔ قبرِ منٛز کیٛازِ چھم یٲری ہٕنٛز ضروٗرت؟ اَمہِ پتہٕ آو بیٛاکھ جملہٕ، حسبنا الله عند المسائل، پروردگار، مےٚ کٔرۍ زِ یٲری ییٚلہِ مےٚ سۭتۍ سوال جواب گژھِ۔ اور تِم چھِ مدرسس منٛز بچی پران آسان یا عام لُکن تہِ چھِ یہِ پتہ زِ قبرِ منٛز گژھن گۄڈٕنِکۍ ترٛےٚ سوال، من ربك، ما دينك، ما تقول لهذا۔ وَن سا رۄب کُس چھُے، وَن سا دیٖن کیٛاہ چھُے، وَن سا یِمن عظیٖم الشان شخصیتس مُتعلق کیٛاہ چھُ چون خیال؟ یعنی ٹٲٹھِس نبی علیہ السلامس مُتعلق گژھِ سوال۔ یِم چھِ ترٛےٚ سوال، مسٲیِل گٔے یِمے۔ پروردگارا، مےٚ کٔرۍ زِ یٲری۔ چونکہ ییٚتہِ آو ذِکر آیہِ کریٖمس منٛز کہِ گۄڈٕنیُک صفت گژھِ مومنن آسُن، مومن مرد ٲسِن یا خاتوٗن ٲسِن، ألا يشركن بالله شيئا، کہِ تِم گژھن نہٕ پروردگارس سۭتۍ شرک کرٕنۍ کِہیٖنۍ۔ اگر شرک آسہِ کوٚرمُت، تیٚلہِ ہیٚکہِ نہٕ جواب نیٖرِتھ کِہیٖنۍ۔ حُکم آو قرآن، رسول رحمت صلی اللہ علیہ وسلمو فرمو، کیٛاہ کر؟ وَن، ربي الله، میون رۄب چھُ اللہ۔ اور حدیث پاکس منٛز تہِ چھُ، تہٕ حضرت امیر کبیر رحمہ اللہ چھُ اتہِ اتھ اوراد شریفس منٛز تہِ لیوٗکھمُت، رضينا بالله تعالى ربا، بہٕ چھُس خۄش تہٕ مطمئن، میون رۄب چھُ اللہ جل شانہ۔ امہِ پتہٕ یہِ دوٚیِم مسلہٕ، سُہ کیٛاہ یی تتہِ؟ حسبنا الله عند الحساب۔ پروردگارا، ییٚلہِ امہِ مرحلہٕ منٛز نیرٕ، امہِ پتہٕ گژھِ مےٚ حساب کتاب شروٗع۔ سُہ آسہِ تۄہہِ پوٚرمُت، یِم عالمہ آسن، تِمو آسہِ ترمذی منٛز اکھ روایت اکھ پٔرمٕژ، لا تزال قدما ابن آدم حتى يسأل عن خمس۔ توٚتَتھ تام ہیٚکہِ نہٕ اِنسان سٕنٛدۍ قدم برٛونٛہہ کُن پٔکِتھ کِہیٖنۍ، یوٚتَتھ تام نہٕ تٔمِس پانٛژن سوالن مُتعلق پرٛژھ گٲر گژھِ۔ یعنی اعمال کِتھ چھی، کردار کیُتھ چھُے۔ یتھ منٛز آیہِ کردارس مُتعلق وۄنۍ آیتہِ منٛز پروردگار چھُ فرماوان زِ شرکہٕ نِش بچ، ولا يسرقن، ولا يسرقن، یِتھ نہ ژوٗر کرکھ، یِتھ نہ ژوٗر کرکھ۔ ژوٗرِ ہُنٛد تعلق چھُ عملہِ سۭتۍ۔ سُہ ژوٗر پونٛسٕچ آسیا، سُہ ژوٗر کِتابہِ ہٕنٛز آسیا، سُہ ژوٗر وارِ چمنس منٛز آسیا، سُہ کُنہِ قٕسمٕچ ژوٗر آسیا۔ ولا يسرقن، یِم با ایمان مرد، با ایمان خواتین آسن، تِمن منٛز آسہِ نہٕ ژوٗرِ ہٕنٛز صفت کینٛہہ۔ یِم چھِ علماء موجود۔ یسرقن کِس ذیلس منٛز یی اکھ مسلہٕ اکھ، یُس تۄہہِ بچیو گوٚبُے پہنس گژھِ، مگر بہٕ کرٕ عرض امانت دٲری سان۔ سانٮ۪ن خاندانن منٛز یُس اکھ أکِس مُتعلق أمۍ سُنٛد عظمت دِلہٕ منٛز نٮ۪بر کڑنٕکۍ جذبات ؤتھمٕتۍ چھِ، زِ أمِس گوٚژھ نہٕ، مثلاً، بہٕ وَنہٕ تۄہہِ مثال، بہٕ کرٕ مستوٗراتن ہٕنٛز مثال بیان، ادروایز نیٖزیو نہٕ تُہۍ کینٛہہ۔ زٕ نۄشہِ چھِ أکِس گرس منٛز، یِمن گٔے پانہٕ ؤنۍ رقابت، یِمن ووٚتھ پانہٕ ؤنۍ حسد۔ اکھ چھِ دپان، بٕے گٔژھٕس ہشہِ قریب روزٕنۍ، بیٛاکھ چھِ دپان، بٕے گٔژھٕس ہشہِ قریب روزٕنۍ۔ امہِ خٲطرٕ چھِ یِم واریاہ کوٗشِشہٕ کران، اور یِمے کوٗشِشہٕ کران کران چھِ اکھ کوٗشِش یِم کران زِ یِم چھِ پننہِ أمِس دٕرکاکنہِ مُتعلق پننہِ ہشہِ ماجہِ اورٕ یورٕ ونان۔ یعنی أمِس اگر ہش، یُس موج اَتہِ چھِ، اگر أمۍ سٕنٛدِس دِلس منٛز أمِس نۄشہِ مُتعلق اصل جذبات چھِ، بہٕ چھُس کوٗشِش کران یِم جذبات گٔژھۍ أمۍ سٕنٛدِ دِلہٕ منٛز نیرٕنۍ۔ مےٚ نیوٗ نہٕ ژوٗرِ کِہیٖنۍ، مگر مےٚ کٔر واریاہ بٔڑ ژوٗر کہِ مےٚ کوٚڑ أمۍ سٕنٛدِ دِلہٕ منٛز پننہِ اَپزِ سۭتۍ، پننیو مفادو خٲطرٕ أمۍ سُنٛد محبت أمۍ سٕنٛدِ دِلہٕ منٛز اور أمِس گٔے أمۍ سٕنٛز عداوت پٲدٕ۔ ولا یسرقن، یہِ چھَنہٕ صرف کِتاب ژوٗرِ نِنۍ کینٛہہ، وارِ منٛز ہاکہٕ سیُن ژوٗرِ نیُن کینٛہہ، صرف اَلہٕ کٲنٛسہِ ہُنٛد ژوٗرِ نِنۍ کینٛہہ، بلکہِ اکھ أکۍ سٕنٛدِ دِلہٕ منٛز عظمت کڑٕنۍ۔ اور أتھۍ پٮ۪ٹھ اگر بہٕ نٮ۪بر پہنس نیرٕ، شادی شدہ میرِٹل لایف گُزارنس دوران یُس ایڈلٹری ہٕنٛدۍ واقعات گژھان چھِ، ایڈلٹری ہٕنٛدۍ واقعات گٔے یہِ، اللہ تعالیٰ کٔرِن حفاظت، شادی شدہ خاتوٗن چھِ پننِس، یا شادی شدہ مرد چھُ پننِس بٲژس سۭتۍ دغا بٲزی کران اور بیٚیِس شادی شدہ مردس یا بیٚیِس شادی شدہ خاتوٗنہِ سۭتۍ چھِ تعلقات یژھان بڑاوٕنۍ۔ اور کران کیٛاہ چھُ سُہ؟ سُہ چھُ یژھان أمِس بٲژ سٕنٛدِس دِلہٕ منٛز پننِس بٲژ سُنٛد محبت کڑُن اور پنُن محبت تتھ جایہِ ترٛاوُن یُس زن ناجٲیز چھُ۔ اکثر بیشتر یِم تہِ شادی شدہ میرِٹل لایف ییٚمہِ ساتہٕ انسان گُزاران چھُ، شادی شدہ زندگی، اتھ منٛز اگر یِتھۍ جذبات پٲدٕ گژھان چھِ، اکھ نیوٗ أمۍ رشتس منٛز ژوٗر کٔرِتھ اور بیٚیہِ نیوٗ أمۍ تیوٗت بوٚڑ گۄناہ کٔرِتھ، ییٚمہِ سۭتۍ خاندان تہِ بِکھرِ اور یتھ پتہٕ بُتھِ مسٲیل گژھن یہِ زِ أمِس پتہٕ آسن اتہِ بدکٲری ہٕنٛدۍ معاملات، أچھن ہٕنٛدۍ معاملات، رٲژ ہٕنٛز تنہٲیی ہٕنٛدۍ معاملات، یِم مُختٔلِف قٕسمٕکۍ معاملات آسن۔ یِمو معاملاتو نِش چھُ پنُن پان بچاونٕچ واریاہ زیادٕ کوٗشِش کرٕنۍ۔ ولا یسرقن، یِتھ نہٕ ژوٗر کٔرِو۔ ژوٗر چھُ اکھ عنوان اکھ۔ یہِ ژوٗر ہیٚکہِ، یِم چھِ علماء موجوٗد، یہِ ژوٗر ہیٚکہِ وۄستاد تہِ کٔرِتھ۔ کیٛاہ وۄستاد کرِ ژوٗر؟ کہِ أمِس چھُ پرناوُن، مگر أمۍ کٔر نہٕ پرناونہٕ خٲطرٕ کالہٕ سُہ تیٲری کِہیٖنۍ۔ یہِ چھُنہٕ صرف درسگُک وۄستاد کینٛہہ، بلکہِ سکوٗلن ہُنٛد وۄستاد، بلکہِ کُنہِ تہِ جایہِ ہُنٛد یُس تہِ، چاہے قٲلیٖن سینٹرس منٛز چھا وۄستاد، چاہے سُہ آنگن واڑی منٛز چھا وۄستاد، چاہے سُہ کُنہِ کالجس یونیورسٹی منٛز چھا وۄستاد، أمِس یُس تیٲری ٲس کرٕنۍ، أمۍ کٔر نہٕ تیٲری کینٛہہ، أمۍ وٲج زَڈ نکھٕ۔ أمۍ ہسا کٔر پننِس